السلام عليكم، وعلیکم السلام. کیاہ حظ ٹھیٖک چھِو حظ؟ اہن حظ آ ٹھیٖک پٲٹھۍ، کیاہ دٔلیل؟ تُہۍ کَتہِ یور آز؟ بس حظ مےٚ بوٗز یِہوے کہِ تۄہہِ چھُو تھوڑا تکلیٖف تہٕ تَمی موٗجوٗب آیَس بہٕ وٕچھنہِ تۄہہِ. تُہۍ چھِو خبرِ آمٕتۍ تہٕ مگر تۄہہِ نہٕ ٹھیلہٕ اَتھَس کیٚنٛہہ، نہ سنٛگتر، نہ ژوٗنٛٹھۍ، نہ بادَم، نہٕ کانٛہہ چیٖز. ژھوٚرُے خبرِ یُن کَتھ لَگہِ؟ ژھوٚرُے کیٛاہ کَرٕ خبرِ کَرٮ۪کھ ژٕ؟ ژھٔری خبرِ کیٛاہ کَرٕ بہٕ چانہِ؟ چانیو کَتھو سۭتۍ کیٛاہ اَنہِ مےٚ؟ نہ حظ مےٚ دوٚپ وۄنۍ وٕچھو تۄہہِ، دِمہو اَکہِ لَٹہِ نظرہ، پَتہٕ اگر مےٚ باسہِ بہٕ دِمہو تۄہہِ نَقدٕے دِمو أسۍ. سنٛگتر ٹھیلَن وَنٛگتر ٹھیلَن چھُنہٕ کِہیٖنۍ آسان کَرُن، تِم چھِ بٔلۍ زایے یوت گژھان. اِسلیے اَگرے بیمار آسہِ کانٛہہ تٔمِس اگر نَقدٕے دِمو سُہ چھُ لَگان تٔمِس ضوٚرَتھ، رۄپیہِ دَہ چھِ ضوٚرَتھ لَگان. اِسی لیے أنۍ نہٕ مےٚ سنٛگتر ٹھیلہٕ کیلہٕ ویلہٕ اَنے مےٚ کِہیٖنۍ تہِ نہٕ. چٲنۍ کَتھ چھِ بِلکُل صحیح، یی پَزِ کَرُن. بوٗزِو لوٗکو، تُہۍ تہِ ہو کٔرۍزیو یِیو.